اگر لیٹ میریج کوٚرُتھ، یِتھ پٲٹھۍ از چھِ کران، کران چھا؟ ییٚتہِ کۭتیاہ کٔشیٖرِ منٛز لڑکہٕ تہٕ لڑکی یِمن عمر 40، 45، تِم کۭتیاہ چھِ لچھن منٛز؟ کۭتیاہ؟ یِمو چشمو چھِ وٕچھمٕژ واریاہ تِم مٲلۍ تہٕ تِم ماجہِ یِم بسترس منٛز چھِ۔ تۄہہِ چھو پتہ تِہنٛدِ بسترس منٛز آسنُک وجہ چھُ کیٛاہ؟ مےٚ چھِ وٕچھمٕژ تِم، تِم چھِ مےٚ برٛٮ۪سوارِ دۄہ، جمعہ دۄہ صُبحس کران فون، دُعا حض کٔرۍزِ، أسۍ حض چھِ بٮ۪مار، أسۍ حض چھِ شۄنٛگتھٕے۔ بہٕ چھُسکھ دپان، تُہۍ کیٛازِ بٮ۪مار؟ دپان، اسہِ نہ حض توٚر فِکرے، کوٗر وٲژ 40 ؤرِش، مگر خریٖدار چھُنہٕ۔ زیادٕ گژھِ نہٕ چھوٚت تہٕ کرٛہُن ژارُن۔ یُتھُے دیٖندار لڑکہٕ میوٗل، دیٖندار لڑکی میٖج، یکدم گژھِ نکاح کرُن۔ زیادٕ گژھِ نہٕ وٕچھُن اتھ ظٲہِر پنس کینٛہہ۔ ہوٚتہِ تہِ چھُے مشورٕ دیُتمُت محمد رسول اللہ صلی اللہ علیہ وسلم، بخاری شریف کہِ حوالہٕ۔ دوٚپمُت چھُنہٕ، ییٚلہِ یہِ کوٗر وٕچھنہِ گژھکھ، اتہِ چھِ وٕچھان یِم آرتھٕکۍ تہٕ ویٖرٕکۍ مُسلمان، اسلام آبادٕکۍ مُسلمان، ژور چیٖز۔ کٔژ چیٖز؟ ترٛےٚ اگر آسن کمزورٕے ٲسِن، مگر اکھ چیٖز گژھِ آسُن مضبوٗط۔ فرمووُکھ، "تنکح المرأة لأربع"، أمِس خاتوٗن سۭتۍ چھِ یِوان ژور چیٖز وٕچھِتھ نکاح کرنہٕ۔ لمالہا، اکھ ہا چھُ وٕچھان اتہِ تریا LCD، بیٚیہِ مال۔ یہِ چھِ أسۍ رٹان سٲری ژوٗرِ ژوٗرِ پتہٕ، حنفی اہلِ حدیث تہِ رٹان چھا؟ ژوٗرِ ژوٗرِ سٲری۔ یہِ چھِ لڑٲے بس مسجدن منٛز، ژُوٕنۍ گژھِ مسجدن منٛز لڑٲے، امہِ سۭتۍ چھُ ناو نیران اصل، چھُنہ؟ پتہٕ چھِ گژھان بڑٕ عزت عطا ییٚلہِ أسۍ مسجدن منٛز کیٛاہ ژُوو؟ ژُوٕنۍ گژھِ۔ یتھ اُمتس چھِ ضروٗرت لڑٲیی یوت، یتھ اُمتس چھُنہٕ اتحاد ضروٗرت، یتھ اُمتس چھُ ضروٗرت أکِس اکھ گژھن کانٛگرِ لاینہِ، بیٚیہِ گژھِ أکِس اکھ زخمی کرُن ڈٮ۪کہٕ، بیٚیہِ گژھِ أچھ کڑٕنۍ أکِس اکھ۔ امے سۭتۍ چھِ اسہِ عزت، امے سۭتۍ چھِ اسہِ وقار۔ فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم: يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. وقال الله تعالى في مقام ثالث بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: حبب إلي من الدنيا منكم النساء والطيب وجعلت قرة عيني في الصلاة. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم ارحمنا فإنك خير الراحمين. اللهم ارزقنا فإنك خير الرازقين. اللهم اشفنا فإنك خير الشافين. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض السائلين. اللهم اشفنا واشف أمراض الغائبين. اللهم انصر الإسلام والمسلمين وذلل الكفر والكافرين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. بیمار دلس سوز شفا میانہِ خدایا، از سوز شفا بوز دعا میانہِ خدایا۔ از سوز شفا بوز دعا میانہِ خدایا۔ امداد کرُم پننہِ خزانہٕ مے غنی چھُکھ۔ امداد کرُم پننہِ خزانہٕ مے غنی چھُکھ۔ دٲرِتھ بہلم آس گدا میانہِ خدایا۔ دٲرِتھ بہلم آس گدا میانہِ خدایا۔ از سوز شفا بوز دعا میانہِ خدایا۔ لبنہٕ یِیَم زیُٹھ تہٕ بیٚیہِ کُس ہسا ہے۔ رۄبا یُتھ لبنہٕ یِیَم زیُٹھ تہٕ بیٚیہِ کُس ہسا ہے، تیُتھ گاش أچھن کر ژٕ عطا میانہِ خۄدایا۔ تیُتھ گاش أچھن کر ژٕ عطا میانہِ خۄدایا۔ بیمار دِلس سوز شفا میانہِ خۄدایا۔ از سوز شفا، بوز دعا میانہِ خۄدایا۔ وَسہٕ گٔجۍ غمو میٲنۍ کٔرِتھ ٲلۍ أنٛدرۍ کِنۍ۔ وَسہٕ گٔجۍ غمو میٲنۍ کٔرِتھ ٲلۍ أنٛدرۍ کِنۍ۔ کس دِمہٕ بہٕ وَنتہٕ ژیٚیہِ رُس صدا میانہِ خۄدایا۔ کس دِمہٕ بہٕ وَنتہٕ ژیٚیہِ رُس صدا میانہِ خۄدایا۔ از سوز شفا، بوز دعا میانہِ خۄدایا۔ رسوا مہٕ کرُم، لاج رچھُم از لُکن منٛز۔ رۄبا رسوا مہٕ کرُم، لاج رچھُم از لُکن منٛز۔ کمزور بہٕ کیُتھ چھے ژےٚ پتہ میانہِ خۄدایا۔ کمزور بہٕ کیُتھ چھے ژےٚ پتہ میانہِ خۄدایا۔ از سوز شفا، بوز دعا میانہِ خۄدایا۔ بیمار دِلس سوز شفا میانہِ خۄدایا۔ اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار حمد و ثناہن، تعریف و تحمیدن سۭتۍ جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن درود و رحمت، درود و عظمت، درود و برکات، بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ زٕ گُزٲرِشہٕ کرٕ بہٕ۔ گۄڈٕنِچ گُزٲرِش، لایِو کٔرِن سٲری بنٛد۔ کٔرِوا؟ نہ، لٔتی پہم ووٚنوٕ۔ یِم میٲنۍ گوٚبٕرۍ موبایل ہٮ۪تھ، تِم کٔرِن ریکارڈ، مگر لایِو کٔرِن بنٛد۔ اگر امہِ پتہٕ تہِ کانٛہہ لایِو کرِ، سُہ چھُ اللہ تعالیٰ ہس نِش مُجرِم۔ رب العالمین پرٛژھٮ۪س، تۄہہِ مونوٕ نہٕ پننِس زِٹھۍ سُنٛد کینٛہہ۔ اس لیے یِم گوٚبٕرۍ موبایل ہٮ۪تھ چھِ، نتہٕ چھِ ییٚتہِ چھِ موبایلٕے زیادٕ، ریکارڈٕے زیادٕ۔ لہذا برائے کرم لایِو کٔرۍزیو بنٛد۔ نمبر 1۔ نمبر 2، یہِ چھُ قرآن و سنتٕچ مجلس، خاموشی سان روزو انشاءاللہ۔ اللہ تعالیٰ ہن چھِ أسۍ سٲری عزت و وقار سۭتۍ نوٲزمٕتۍ۔ اللہ تعالیٰ کٔرِن سارنٕے عزت و وقار عطا۔ مجلس چھِ مجلس نکاح۔ رۄبس منٛگو، اللہ تعالیٰ کٔرِن عالمہٕ چٮ۪ن کورٮ۪ن سان ییٚمِس سانہِ کورِ تہِ ڈٮ۪کہٕ پوٗرٮ۪ر عطا۔ تہٕ عالمہٕ کٮ۪ن گُلن سان کٔرِن ییٚمِس سٲنِس گوٚبرس تہِ رٲچھ تہٕ حفاظت۔ آمیٖن۔ تَلہٕ حض، تُہۍ روٗزِو خاموشی سان، پتہٕ کرو أسۍ۔ أسۍ چھِ مٔزوٗر تہِ، زٔمیٖندار تہِ، تاجر تہِ، مُلٲزِم تہِ، طالبِ علم تہِ۔ ہر حیثیتس منٛز چھِ أسۍ اللہ تعالیٰ ہن عزت و وقار سۭتۍ نوٲزمٕتۍ۔ کمہِ لحاظ؟ دُنیا چھُ تِمن نِش تہِ یِم أسۍ کمزور چھِکھ زانان، یِمن نِش نہٕ اسہِ کُنہِ قٕسمٕچ کانٛہہ تہِ لالٕچ، تِمن نِش ہیٚکہِ دینار، درہم، کمپنی، فیکٹریز سانہِ کھۄتہٕ زیادٕ ٲسِتھ، مگر امہِ باوجوٗد چھِ أسۍ تِمن مقابل سمجھان پنُن پان سرمایہ دار، أمیٖر۔ کیازِ؟ اللہ تعالیٰ ہن چھِ أسۍ تمہِ عظیٖم نعمتہٕ سۭتۍ کٔرمٕتۍ سرفراز، یتھ نعمتس مقابل دنیا و ما فیہا چھُ حقیٖر۔ دنیا و ما فیہا، دنیا بیٚیہِ یہِ کینٛژھا دُنیاہس منٛز، یہِ سورُے چھُ کمزور تتھ نعمتس مقابل۔ پتہٕ أسۍ مٔزوٗر چھا، زٔمیٖندار چھا، کرٛہِنۍ چھا، وۄزٕلۍ چھا، سفید چھا؟ مٔزوٗرۍ کرٕنۍ چھنہٕ مندچھ کینٛہہ۔ مندچھ چھا؟ ییٚلہِ أسۍ بخاری شریف چھِ پران، راوی چھُ ابو ہریرہ، سٲری پٔرِو رضی اللہ تعالیٰ۔ فرماوان، ما من نبی بعث، یُس تہِ پیغمبر علیہ الصلوۃ والسلام آو مبعوث فرماونہٕ، رعی الغنم، پرٛٮ۪تھ کٲنٛسہِ پیغمبرن چھُ جب روٚچھمُت۔ کیٛاہ چھُن روٚچھمُت؟ جب۔ قال له اصحابه، یہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ صحابہ صٲبو یہِ کلام بوٗز، تِمو کوٚر عرض، أأنت یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ تہِ چھُوا حض جب روٚچھمُت؟ قال نعم، فرموہکھ، مےٚ تہِ چھُ جب روٚچھمُت۔ رعاها لأہل مکۃ بقراریط، گوٚبرۍ میٲنۍ تھاین یاد۔ رعاها، مےٚ چھُ روٚچھمُت یہِ جب، لأہل مکہ، کمن ہُنٛد؟ مکہ کٮ۪ن روزن والٮ۪ن ہُنٛد، بقراریط، کینٛژن پونٛسن پٮ۪ٹھ، کینٛژن سِکن پٮ۪ٹھ، کینٛژن پونٛسن پٮ۪ٹھ۔ مٔزوٗر آسُن چھنہٕ مندچھ کینٛہہ، مٔزوٗر آسُن چھُنہٕ غلط کینٛہہ۔ عزت چھُنہٕ صدرِ منٛز، نہ چھُ پلون منٛز، نہ چھُ کاراکلی منٛز، نہ چھُ افسرلی منٛز، نہ چھُ شکل صوٗرتس منٛز۔ ییٚلہِ تُہۍ سورہ منافقون پٔرِو، کیٛاہ ووٚن تِمو؟ یقولون لئن رجعنا الی المدینۃ لیخرجن الاعز منها الاذل۔ یِمو منافقو ووٚن، ییٚلہِ أسۍ واپس واتو مدینہ منورہ، یِم ییٚتہِ نعوذ باللہ ذلیل تہٕ کمزور، یِم ذلیل کڑہوکھ أسۍ مدینہ منورہ اندر، أسۍ روزو ییٚتہِ عزت دار۔ تِمو سمجھ، تِم کوٹھ چھِ عزت دار۔ کم؟ منافق۔ مگر اللہ تعالیٰ ہن دیُتُکھ جواب، وللہ العزۃ ولرسولہ وللمؤمنین۔ ہتا پننِس پانس تعریف کرن والیو، پننِس پانس آنریبل تہٕ ریسپیکٹیبل زانن والیو، عزت چھُ سورُے رۄب سٕنٛدِ خٲطرٕ، عزت چھُ تسٕنٛدِس رسول صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ، عزت چھُ ایماندارن ہٕنٛدِ خٲطرٕ۔ ولکن المنافقین لا یعلمون۔ مگر منافقن چھے نہٕ کتھ فکرِ تران، یِم چھِ سمجھان عہدن اندر چھُ عزت، پلون اندر چھُ عزت، مکانن اندر چھُ عزت، منصبس اندر چھُ عزت۔ عزت چھُے ایمانس تہٕ اسلامس کوٚرمُت عطا ذاتِ پاکہِ حضرت اللہ۔ أسۍ سٲری چھِ الحمدللہ مسلمان، چھِنا؟ سٲری۔ حنفی بٲے ٲسۍتن، اہل الحدیث بٲے ٲسۍتن، شافعی بٲے ٲسۍتن، أسۍ سٲری چھِ پانہٕ ؤنۍ نم تہٕ ماز۔ أسۍ سٲری چھِ پانہٕ ؤنۍ جسمٕکۍ انگ۔ اسہِ چھُ رشتہٕ آمُت دِنہٕ، المؤمن للمؤمن كالبنيان يشد بعضه بعضا۔ ہتو مومنو، تُہۍ چھِو پانہٕ ؤنۍ اکہِ عمارتٕکۍ پٲٹھۍ، یِتھ پٲٹھۍ اکھ سیٖر چھِ بیٚیِس سیٖرِ ڈکھِ روزان، یِہوٚے چھِ تُہنٛز مثال۔ تُہۍ تہِ ٲسۍزیو أکِس اکھ ڈکھِ روزان، تُہۍ تہِ ٲسۍزیو أکِس اکھ برداشت کران، تُہۍ تہِ ٲسۍزیو أکِس اکھ جاے دِوان، تُہۍ تہِ ٲسۍزیو أکِس اکھ سُنٛد وجوٗد تسلیٖم کران۔ یۄس وٕنکیٚنس اُمتِ مسلمہس چھِ کمزوری، أسۍ چھِنہٕ أکِس اکھ سُنٛد وجوٗد تسلیٖم کرنہٕ خٲطرٕ تیار۔ غور کٔرۍزیو، زندگی چھِ مختصر۔ اللہ تعالیٰ چھُ بہتر زانان کٔژ دۄہ آسن باقٕے، مگر أکِس اکھ گژھِ دیُن وقار، مقام تہٕ عزت۔ سٲری مسلمان چھِ پانہٕ ؤنۍ نم تہٕ ماز۔ یوٚتام مسلمانن یہِ رشتہٕ اوس، توٚتام ٲسۍ مسلمان کامیاب۔ ییٚلہِ مسلمانن تاون پیوٚو، لفظ کوٚر مےٚ استعمال کیٛاہ؟ لفظ ما گوٚو گوٚب؟ اگر گژھِ تہِ کٲنٛسہِ تہٕ، مگر بہٕ چھُس وننہٕ خٲطرٕ تیار۔ ییٚلہِ مسلمانن پیوٚو تاون، ییٚلہِ مسلمان گٔے الگ الگ، ییٚلہِ مسلمان گٔے ونڈن منٛز تقسیٖم، 300 ؤرین ٲسی نہٕ مسلمان ونڈن منٛز تقسیٖم۔ یہِ چھُس نہٕ بہٕ ونان، بہٕ کُس گوس؟ یہِ چھُ ونان شاہ ولی اللہ محدث دہلوی۔ سٲری پٔرِو رحمت اللہ۔ لایبریری منٛز اگر کتاب آسِوٕ، پٔرۍزیو حجت اللہ بالغہ۔ یہِ کتاب پٔرۍزیو یورٕ گٔژھِتھ لڑایہِ تہٕ جھگڑٕ بغٲر۔ دپان یتھ اُمتس پیوٚو تاون 300 وٕہٕرۍ۔ کر حض؟ 300 وٕہٕرۍ گٔے یہِ اُمت ونڈن منٛز تقسیٖم۔ قال فلان، قال فلان، قال فلان۔ اوٚتتھ تامتھ اوس رشتہٕ مسلمانن۔ کُس رشتہٕ؟ فَإِن تَنَازَعْتُمْ فِي شَيْءٍ فَرُدُّوهُ إِلَى اللَّهِ وَالرَّسُولِ۔ اوٚتتھ تامتھ ٲسۍ سٲری اختلاف گژھنہٕ وِزِ قرآنس کُن کران رجوع، بیٚیہِ پننِس پیغمبر صلی اللہ علیہ وسلمس کُن رجوع کران۔ امہِ پتہٕ گٔے اُمت ژورن حصن منٛز تقسیٖم۔ پتہٕ ژٔج جامعس تہِ کرٛٮ۪کھ نیٖرِتھ، تٔمۍ تہِ ژوٚٹ پنُن جگر۔ کٔمۍ؟ جامعین ژوٚٹ پنُن جگر۔ دوٚپُن، دینِ حق را چار مذہب ساختند۔ یہِ چھُ جگر ژٔٹِتھ ووٚنمُت جامعین۔ دوٚپُن، دینِ حق را چار مذہب ساختند، رکھ نہ در دینِ نبی انداختند۔ علامہ اقبال زٲنِو نا؟ پٔرِو سٲری رحمت اللہ۔ ادٕ اوسُس نہٕ ریش، کتھ چھنہٕ رٕژ ؤنمٕژ۔ یتھ نہٕ کٲنٛسہِ گُمنڈ تہٕ تکبر آسہِ ریشس پٮ۪ٹھ، تۄہہِ ما ریشس پٮ۪ٹھ گُمنڈ تہٕ تکبر؟ کٲنٛسہِ ما کلس پٮ۪ٹھ ٹوٗپۍ تھاونس پٮ۪ٹھ گُمنڈ تہٕ تکبر؟ اتھ پٮ۪ٹھ گژھِ نہٕ تکبر کرُن۔ البتہ یُس ریشس چھُ بُرٕ بل ونان، سُہ چھُ پنُن ایمان کران ضایع۔ کیٛاہ کران؟ مگر ریشلس تہِ گژھِ نہٕ تکبر گژھُن۔ یُتھ نہٕ امیُک مطلب گوٚو، یِمن نہٕ چھُ تِمو نیوٗ جواز ظٲہرن۔ یِمن نہٕ چھُ تِم دپن مولوی صٲبن دوٚپ ظٲہرن ریش چھُنہٕ ضروٗری کینٛہہ۔ نہ، نہ۔ اتھ بوٗزِ اکھ مثال اکھ۔ از بہٕ واریاہ کٲلۍ، از گژھِ وۄنۍ ژیرٕے پہم۔ از گژھِ وۄنۍ ژیرٕے پہم، از بہٕ واریاہ کٲلۍ۔ شخصہٕ سُنٛد گوٚو چرچہِ، یہِ چھُ بُزرگ۔ کیٛاہ چھُ؟ کیٛاہ چھُ؟ بیٚیِس مُسلمانس گوٚو شوق، بہٕ کرٕ مُلاقات۔ یِتھ پٲٹھۍ یِم بُزرگ چھِ اَسہِ برونٛہہ کنہِ۔ دوٚپُکھ، ہے، بہٕ کرٕ مُلاقات، یہِ چھُ بُزرگ۔ مُلاقات ہٮ۪کو نا کٔرِتھ، یُس بُزرگ آسہِ؟ یہِ گوٚو معلوٗم کران کران تہٕ ووت۔ دوٚپٮ۪س، ہو، کہِ یُس نٲیِد وانس منٛز چھُ ریش کاسان، یِہوٚے چھُ بُزرگ۔ یُس نٲیِد وانس منٛز کیٛاہ چھُ کاسان؟ یہِ کیٛاہ چھُ؟ یہِ ژاو نٲیِد وانس منٛز۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ۔ دوٚپُس، ریش میں تراش۔ ژٕ بُزرگ تہٕ بیٚیہِ ریش کاسُن۔ أمۍ کیٛاہ ووٚنُس اورٕ؟ دوٚپُس، "ریش می‌تراشی ولی دلِ کسی نمی‌تراشم۔" دوٚپنَس، "ریش چھُس بہٕ کاسان، مگر کٲنٛسہِ ہُنٛد دِل چھُس نہٕ پھٕٹراوان۔ ریش چھُس بہٕ کاسان، مگر کٲنٛسہِ ہُنٛد دِل چھُس نہٕ پھٕٹراوان۔" یہِ تہِ اوس نہ یورٕ زانن وول۔ دوٚپنَس، "ریش کاسنہٕ سۭتۍ چھُکھ نہٕ کٲنٛسہِ ہُنٛد دِل پھٕٹراوان۔ ولی دلِ محبوبِ خدا می‌تراشم۔ ریش کاسن والیا، ریش کاسنہٕ سۭتۍ چھُکھ نہٕ کٲنٛسہِ ہُنٛد دِل پھٕٹراوان، مگر دِلہِ مُبارکس چھُکھ تکلیف واتناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔" تتھ چھُ مےٚ بیٛاکھ شعر پٮ۪وان یاد۔ دوٚپُن، "بڑی سعادت تھی اس زمانے میں یہ"، یہِ لگِوٕ تۄہہِ بکار۔ "بڑی سعادت تھی اس زمانے میں یہ کہ جھک جاتی تھی گردن نصیحت کے آگے۔" آز چھُ تکبر اسہِ سارنٕے، أسۍ چھِ نصیحت ماننہٕ خٲطرٕ تیار۔ I am only, I am only, صرف بہٕ، صرف بہٕ۔ أسۍ چھِ نصیحت رٹنہٕ خٲطرٕ تیار۔ "بڑی سعادت تھی اس زمانے میں یہ کہ جھک جاتی تھی گردن نصیحت کے آگے۔" ییٚلہِ أمِس ریش کاسن وٲلِس أمۍ کتھ تٔر نہ فکرِ، وۄنۍ ووٚتھُس یہِ ریش کاسن وول یورٕ۔ کیٛاہ ووٚننس؟ دوٚپنس، "اللہ تعالیٰ کٔرنے رحم، رۄب کٔرنے۔" کیٛازِ کٔرنے رحم؟ دوٚپنس، "بہٕ اوسُس وٕنیُک تام پننِس پیغمبر صلی اللہ علیہ وسلمس نِش دوٗریومُت۔ وۄنۍ کٔرنے رحم پروردگار، بہٕ رلوتھس کٔمِس سۭتۍ؟ با محمد رسول اللہ صلی اللہ علیہ وسلم۔" میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو، اسہِ چھُ عزت تہٕ وقار رۄبِ کائناتن کوٚرمُت اسلام کہِ ذٔریعہٕ عطا۔ اوے فرمووُکھ، ییٚمِس ترٛےٚ نعمژٕ، سُے چھُ کامیاب۔ کٔژ نعمژٕ؟ ترٛےٚ۔ صحیح مسلمس اندر، یورٕ پٔژھِتھ پٔرۍزیو تُہۍ کتاب الزکاتس منٛز، کتابس، بیٚیہِ چھُ سنن ترمذی کہِ حوالہٕ۔ فرمووُکھ، "قد افلح من اسلم"، کامیاب چھُ سُہ آرتھُک مسلمان، سُہ بڈگامیُک مسلمان، سُہ واتل پوریُک مسلمان، سُہ رُسیُک مسلمان، ییٚمِس اسلام کوٚروٕ رۄبِ کائناتن عطا۔ پتہٕ ٲسۍتن سُہ میٲنۍ پٲٹھۍ مزوٗر، سُہ ٲسۍتن خام مکانس منٛز بسن وول، تٔمِس ٲسۍتن عٲرقس تہٕ پانس کُنُے گژھان، مگر کامیاب چھُ ییٚلہِ ایمان تہٕ اسلام کوٚرُس عطا ذاتِ پاکہِ حضرت اللہ۔ نمبر 1، رۄبن دیُتُس اسلام۔ دوٚیِم، "ورزق کفافا"، بیٚیہِ کوٚرُس رۄبن بقدرِ ضروٗرت رزق عطا۔ رزقہٕ خٲطرٕ تہِ تھووُن نہٕ پانس بغٲر کٲنٛسہِ ہُنٛد محتاج۔ رۄبا، یتھ جماعتس کر پننہِ ڈیرٕ سیٖری عطا، نرِ مزوٗرن کر پنٕنۍ یٲری عطا، تاجر پیشن کر پنٕنۍ یٲری عطا، زمیٖندارن تہٕ نانگارن کر پننہِ ڈیرٕ سیٖری عطا۔ یِم میٲنۍ گوٚبرۍ بے روزگار، یِمن کر حلال روزی عطا۔ پروردگارا، لاچارن کاس لاچٲری، بے بسن کاس بے بسی، غریبن کاس غریبی، قرض دارن ہٕنٛدِس قرضس کر نکھوت۔ آمین یا رب العالمین۔ رۄبن دیُتُس اسلام، بیٚیہِ دیُتنس بقدرِ ضروٗرت رزق، یوٗتاہ ضروٗرت۔ کٔژ نعمژٕ گٔے؟ ترٛیٚیِم، "وقنعہ اللہ بما آتاہ"۔ بیٚیہِ دیُتنس امہِ پتہٕ رزق سوزنہٕ پتہٕ اطمینانِ قلب، قناعت۔ یوٗتاہ سوٗزنس تتھ پٮ۪ٹھ گوس اطمینان حٲصِل۔ از چھا اطمینان؟ از کیٛاہ ونان؟ "ہل من مزید، ہل من مزید۔" قرآن، "الہاکم التکاثر"۔ پارے عم، مسجدن منٛز ٲسۍزیو یہِ ترجم سان پران۔ وۄنۍ پوٚر اَسہِ واریاہ مسجدن منٛز وٕنیُک تام، پوٚر نا؟ نٮ۪مازو پتہٕ پوٚر نا واریاہ؟ مسا بامبریو تُہۍ۔ نٮ۪مازو پتہٕ پوٚر اَسہِ واریاہ۔ تہِ چھا ثٲبت؟ بہٕ کرٕ نہٕ از تتھ پٮ۪ٹھ ڈسکشن کینٛہہ۔ پوٚر واریاہ وُنیُک تام، 750 ؤرین، مگر وۄنۍ ؤنۍتو پننٮ۪ن اِمامن، اسہِ ٲسۍتو سلام پھِرِتھ اکھ اکھ سوٗرٕ ترجم سان ہیٚچھناوان۔ اگر اسہِ پارے عمٕے گژھِ ہے توتہِ ترجم سان یاد، سانٮ۪ن لوسمٕژن چشمن یی ہے، کیٛاہ یی ہے؟ گاش۔ کیٛازِ اکثر چھِ کٔشیٖرِ ہٕنٛدۍ مولوی پران پارے عمٕے، أسۍ چھِنہٕ زیادٕ حافظ، اسہِ چھِ زیادٕ کھۄتہٕ زیادٕ پارے عم کٔرمٕژ حفظ۔ أسۍ چھِ شامن تہِ پران پارے عمٕے، کھۄفتنن تہِ پران پارے عم۔ لہذا گٔژھ کم از کم مقتدین پارے عم کرٕنۍ یاد، مع ترجم و تفسیر، مع ترجم و۔ اگر أمِس مقتدیس پٔتۍ کِنۍ پتہ آسہِ ہے امامن کیٛاہ پوٚر، کیٛاہ پوٚرُن؟ الہاکم التکاثر، ہلاک کوٚر یہِ میون بندٕ کٔمۍ؟ زیادٕ زیادٕ چاہتن، زیادٕ زیادٕ آسنن ہٕنٛزِ لالچہِ۔ وۄنۍ گوٚژھُم اکہِ مکان پتہٕ دوٚیِم مکان، اکہِ دُکان پتہٕ دوٚیِم دُکان، اکہِ لچھِ پتہٕ دوٚیِم لچھ، اکہِ کرور پتہٕ دوٚیِم کرور، اکہِ کمپلیکس پتہٕ دوٚیِم کمپلیکس۔ رۄب چھُس دپان، امہِ لالچہِ کوٚرُکھ ہلاک۔ یہِ لالچ کوٚت تام روٗزٕے؟ آرتھٕ کِس مُسلمانس۔ از چھُس بہٕ آرتھٕ، از ہٮ۪مہٕ بہٕ تُہُنٛدُے ناو، یُتھ نہٕ تۄہہِ ہتہ گژھِ۔ از چھُس بہٕ آرتھٕے، اوے ہٮ۪مہٕ تُہُنٛدُے ناو۔ کوٚتتھ تام؟ حتی زرتم المقابر۔ غورٕ سان۔ مقبر، بیٛاکھ گوٚو مقابر، یہِ گوٚو جمع۔ کیٛاہ گوٚو؟ رۄب دپان، ژٕ ترٛاو یِمن قبرستانن کُن نظر، تِمن تہِ ژٔجی نہٕ یہِ لالچی، یوٚتام تِم کوٚت وٲتۍ؟ کوٚت تام وٲتۍ؟ بہٕ چھُس نا بٕڑٕ وۄنۍ، بہٕ تہِ چھُس بٕڑٕ گژھان، یِم تہِ چھِ بٕڑٕ گژھان میٲنۍ، تُہۍ چھِو لۄکٕٹۍ، یوٚت نہٕ تۄہہِ ہتک گژھِ، وۄنۍ ہیوٚتنَس بہٕ تہِ بٕڑٕ گژھُن۔ دپان، یوٗتاہ بٕڑٕ چھُ گژھان، زٕ چیٖز چھِ گژھان جوان۔ یہِ چھُس نہٕ بہٕ ونان، یہِ ونان رسول اللہ صلی اللہ علیہ وسلم۔ یوٗتاہ اکھ انسان بٕڑٕ گژھِ، زٕ چیٖز چھِس گژھان، ریش چھُس گژھان سفید، وس چھس گژھان کمزور، أڑجہِ چھس گژھان کمزور، زنٛگہٕ چھس گژھان کمزور، گاش چھُس گژھان کمزور، مگر زٕ چیٖز چھِس گژھان، الحرص علی المال والحرص علی العمر۔ اکھ چھُس گژھان زیادٕ زیادٕ زِندٕ روزُن جوان، بیٚیہِ چھُس گژھان زیادٕ زیادٕ مالٕچ چاہت جوان۔ کامیاب گوٚو سُہ، یُس سوزٮ۪س رۄب، تتھ پٮ۪ٹھ گژھٮ۪س آسُن قناعت، اطمینان۔ ییٚتہِ پرٛژھِو کٲشرِس مُسلمانس، کیُتھ اوس یُہُس سیزن؟ کُجا پرُس، کُجا، کُجا پرُس، نہ پرُس شُکران، نہ یُہُس شُکران۔ یہِ بیٛاکھ ؤری کیُتھ سا چھُ سیزن؟ دپان، کُجا پرُس۔ أمِس کھٔژ نہٕ یٔڈ، یٔڈ کھٔژ نہٕ زانٛہہ۔ کامیاب گوٚو سُہ، یہِ سوزِ پروردگار، تتھ پٮ۪ٹھ گژھِ پرُن الحمدللہ رب۔ مولوی صٲب، یہِ کیٛاہ چھُکھ ونان الحمدللہ رب العالمین؟ بدل کانٛہہ کلمہٕ ؤنۍ زِ ہے۔ ییٚلہِ تُہۍ مسلم شریف پٔرِو یورٕ گٔژھِتھ، کۄس پٔرِو؟ مسلم شریف، تتہِ چھُ ہٲیِتھ، الطہور شطر الایمان، پٲکی چھو نصف ایمان، والحمد للہ تملأ المیزان۔ ییٚلہِ پگاہ ترکڑِ پوترس منٛز چٲنۍ تہٕ میٲنۍ نیکی کرن وزن، فرماوان، ییٚمۍ دُنیاہس منٛز آسہِ الحمدللہ زیادٕ پوٚرمُت، تٔمِس لگہِ ثواب پوتُر گوٚب وزن دار، ییٚمۍ زیادٕ زیادٕ آسہِ پوٚرمُت الحمدللہ رب العالمین، الحمدللہ علی کل حال۔ وۄنۍ گژھو گرٕ، بتہٕ کھٮ۪مو، یِم کھٮ۪ن مہمان تہِ، مہمان تہِ کھٮ۪ن، بہٕ تہِ کھٮ۪مہٕ، تُہۍ تہِ کھیٚیِو۔ ییٚلہِ کھٮ۪مو، تمہِ پتہٕ کیٛاہ چھُ پرُن؟ الحمد للہ الذی اطعمنی ھذا ورزقنی من غیر حول منی ولا قوۃ۔ ییٚلہِ ژٕ کھٮ۪نہٕ پتہٕ چھُکھ پران الحمدللہ، چنہٕ پتہٕ چھُکھ پران الحمدللہ، یہِ چون الحمدللہ پرُن چھُ تیوٗت چٲنِس معبوٗدِ برحقس پسند۔ یپٲرۍ چھے شیٚش بوزناونہٕ یِوان، غفر لہ ما تقدم من ذنبہ۔ کھٮ۪نہٕ پتہٕ پوٚرُتھ الحمدللہ، یِمو توٚت تام چھی صغیرہ گۄناہ، تِم سٲری کٔری معاف پروردگارن۔ یِہوٚے اسلام چھُ رۄبن ژےٚ تہٕ مےٚ کوٚرمُت عطا، اتھ پٮ۪ٹھ گژھِ شُکر کرُن، بہٕ چھُس رۄبن بنوومُت مُسلمان۔ پتہٕ بہٕ کیٛاہ چھُس؟ ناو گوٚو پنُن پنُن مُبارک۔ ناوَن پٮ۪ٹھ ٲسۍزیو نہٕ لڑٲے ژُوَن۔ کِنہٕ ژُیِو؟ نہ، ژُوُن گژھِ نہٕ کینٛہہ ناوَن پٮ۪ٹھ لڑٲے۔ صرف گژھِ نہٕ شرک آسُن، بدعت آسُن۔ شرکس تہٕ بدعتس چھنہٕ شریعتس منٛز جاے۔ پتہٕ ٲسۍتن ناو الگ الگ۔ یہِ کٔمِس چھُ ہٲیِتھ؟ حنفیَس چھِ جنتی سرٹیفکیٹ، اہل الحدیثس چھِ جنتی سرٹیفکیٹ۔ کٲنٛسہِ چھا؟ کٲنٛسہِ چھا؟ البتہ شرک تہٕ بدعت گژھِ نہٕ کرُن، تمہِ نِش گژھِ بچُن۔ یِہوٚے اسلام چھُ دپان، یُتھُے بچہِ گژھنو بالغ، یِمن کٔرۍزیو نکاح۔ یی چھُ خطبہٕ نکاح۔ اسلام دپان، یُتھُے بچہِ گژھنو بالغ، تِمن کیٛاہ کٔرۍزیو؟ اگر نہٕ کٔرِہُکھ بالغ گژھنہٕ پتہٕ، بالغ کر چھِ گژھان بچہِ؟ تتہِ چھنہٕ عمر کینٛہہ۔ یُتھ نہٕ کٲنٛسہِ آسہِ خیال تتہِ چھِ ہٲیِتھ عمر، تتہِ چھُ ہٲیِتھ یُتھُے جسمس یہِ تریش لگہِ۔ یہِ لگہِ کُنہِ ساتہٕ 12 وُہرِسٕے، کُنہِ ساتہٕ 13 وُہرِس، کُنہِ ساتہٕ 14 وُہرِس۔ ییٚلہِ بہٕ پران اوسُس، تُہۍ ٲسِو پران۔ از چھِ مےٚ تِم کورِ سمکھان، تِم ہمشیر۔ کُنہِ ساتہٕ وۄنۍ چھِ تِم حیا کران، تِم چھنہٕ برونٛٹھ کِنۍ پکان کینٛہہ۔ وۄنۍ بنیوس نا بہٕ مولوی صٲب، تِم چھنہٕ وۄنۍ برونٛٹھ کِنۍ پکان کینٛہہ۔ مگر میٹرکس تامتھ ٲسۍ أسۍ یِکوَٹَے کۄلن منٛز کران سرٛان۔ یہِ اوس نہٕ خیالہ کینٛہہ، یہِ گٔے کوٗر تہٕ یہِ گوٚو لڑکہٕ۔ از ہٮ۪کو نا ففتُک بچہِ یکجا تھٲیِتھ؟ گوٚو، ییٚمہِ ساتہٕ بہٕ اوسُس پران، تمہِ ساتہٕ اوس ناینتھ ٹٮ۪نتھس تام تہِ انسان ہٮ۪کان کوٗر تہٕ لڑکہٕ یکجا سکوٗل گٔژھِتھ، یکجا سرٛان کٔرِتھ۔ از گوٚو وۄنۍ ایڈوانس زمانہٕ۔ ایڈوانس گوٚوا؟ ؤنِوس وۄنۍ ایڈوانسٕے تُہۍ تہِ۔ ایڈوانس گوٚو وۄنۍ زمانہٕ۔ از چھِ پٲنٛژمہِ ہٕنٛز کورِ تہٕ پٲنٛژمہِ ہٕنٛدِس لڑکس انسان کھوژان، یِم گژھن نہٕ یکجا آسٕنۍ۔ اوے چھِنہٕ شریعتن عمر کٔرمٕژ مقرر۔ شریعتن ووٚن، یا معشر الشباب، اے امت کیو جوانو، من استطاع منکم الباءة، یِمن رب العالمین تۄہہِ منٛز کرِ طاقت عطا۔ کیٛاہ کرِ عطا؟ طاقت گٔے زٕ چیٖز، اکھ کرٮ۪کھ جسمٲنی طاقت عطا، بیٚیہِ کرٮ۪کھ مٲلی طاقت عطا۔ أمِس کربٲژس ہیٚکٮ۪کھ شیلٹر دِتھ، بیٚیہِ ہیٚکٮ۪س دۄن وقتن ہٕنٛز ژوٚٹ دِتھ، بیٚیہِ ہیٚکٮ۪س پلو پۄشاک دِتھ، بیٚیہِ ہیٚکٮ۪س ضروٗریاتِ زندگی پوٗرٕ۔ ییٚمِس لڑکس یہِ طاقت گژھِ، بیٚیہِ گژھٮ۪س جسمٲنی طاقت۔ پرٛٮ۪تھ ژورِ دۄہہِ چھِ گُزارٕنۍ اکھ رات پننہِ گرٕ واجنہِ سۭتۍ۔ کٔژِ دۄہہِ؟ شریعت چھُس بہٕ ونان۔ مےٚ کتہِ اوٚن یہِ مسلہٕ؟ یہِ چھُنہٕ مےٚ اوٚنمُت کینٛہہ، یہِ چھُ قرآنن ووٚنمُت۔ قرآنن ووٚن، اکھ مرد ہیٚکہِ ژور کٔرِتھ۔ کٔژ؟ کٔژ؟ کھوٗژوٕ آرتھٕکۍ۔ یورٕ گٔژھِتھ کڑنو خاندارنہِ زہرٮ۪ن لاڑ۔ یہِ کیٛاہ اوسوٕ مولوی صٲب ونان، ژور ہٮ۪کو کٔرِتھ؟ ژور ہٮ۪کو کٔرِتھ۔ شریعت چھُ اصلی ونان، گۄڈٕ کٔرِو زٕ، پتہٕ کٔرِو ترٛےٚ، پتہٕ کٔرِو ژور۔ یہِ دیٖن ووٚنُکھ نہٕ ییٚتہِ کینٛہہ، نہ چھُ یہِ بوزنہٕ خٲطرٕ تیار بڈگامیُک، نہ اسلام آبادُک۔ سورہ نساء پٔرِو تُہۍ، کھوٗلۍ تُہۍ وُنہِ۔ فانکحوا ما طاب لکم من النساء۔ اے میانہِ بندٕ، مستوراتن منٛز یِمن سۭتۍ یژھکھ، تِمن سۭتۍ کر دیٖنہٕ کِس بُنیادس پٮ۪ٹھ نکاح۔ کٔژن سۭتۍ گۄڈٕ؟ مثنیٰ، گۄڈٕ کٔرزِ دۄن سۭتۍ، وثلاث، پتہٕ کٔرزِ ترٛٮ۪ن سۭتۍ، ورباع، پتہٕ کٔرزِ ژورن سۭتۍ۔ گۄڈٕ چھے زٕ کرنہِ، پتہٕ چھے ترٛےٚ کرنہِ، پتہٕ چھے ژور کرنہِ لاسٹس۔ فإن خفتم ألا تعدلوا فواحدة۔ اے میانہِ بندٕ، ییٚلہِ نہٕ دۄن ہیٚککھ انصاف کٔرِتھ، ترٛٮ۪ن ہیٚککھ انصاف کٔرِتھ، ژورن ہیٚککھ انصاف کٔرِتھ، تیٚلہِ چھے اکٲے، نتہٕ چھے زٕ کرنہِ، نتہٕ چھے ترٛےٚ کرنہِ، نتہٕ چھے ژور کرنہِ۔ اگر نہٕ ژورن، ترٛٮ۪ن، دۄن ہیٚککھ انصاف کٔرِتھ، تیٚلہِ چھِ اکٲے۔ یہِ گوٚو اکھ اینگل۔ خطبہ نکاح چھُ تہٕ مگر یہِ اینگل تہِ بوٗزِو۔ کٔشیٖرِ منٛز چھےٚ یِوان کٔرمٕتٮ۪ن متعلق شکایت۔ شکایت چھےٚ یِوان؟ یِم حظ میریڈ، شکایت چھےٚ یِوان؟ شکایت چھِ یِوان۔ امیُک مطلب گوٚو، أمِس چھُنہٕ قرآنس پٮ۪ٹھ عمل۔ أمِس مردس آیو وننہٕ، اگر اکھ خاتوٗن آسی، اکھ خاندارِنۍ آسی، اگر نہٕ تریش ہُمرییی تہٕ دوٚیِم کر، مگر بدکٲری کٔرزِ نہٕ۔ اگر نہٕ اکہِ سۭتۍ جسمٲنی تریش ہُمییی، تیٚلہِ کٔرزِ دوٚیِم، ییٚلہِ نہٕ دوٚیمہِ سۭتۍ تہِ ہُمی، تیٚلہِ کٔرزِ ترٛیٚیِم، ییٚلہِ نہٕ ترٛیٚیمہِ سۭتۍ تہِ ہُمی، تیٚلہِ کٔرزِ، مگر بدکٲری کٔرزِ نہٕ۔ ہاے افسوس، کٔشیٖرِ منٛز دوٚپٮ۪س، بدکٲری ہُنٛد دروازٕ چھُ یَلہٕ، مگر دوٚیمہِ نِکاحُک دروازٕ تھوٚوہَس نہٕ یَلہٕ کینٛہہ۔ دوٚیمہِ نِکاحُک دروازٕ کوٚرہَس بنٛد، مگر بدکٲری ہُنٛد دروازٕ تھوٚوہَس یَلہٕ۔ تھوٚوہَس۔ یہِ چھِ جہالت، اَتھ کیٛاہ کَرو أسۍ؟ ییٚتہِ چھِ 30 وُہرِس خاندارٮ۪ن گُزران یا خاندار گُزران، پتہٕ چھِس بچہٕ زٕ آسان زٲمٕتۍ۔ پتہٕ چھِس دپان رشتہٕ، دپان چھِس، وۄنۍ چھےٚ کمن پتہٕ؟ کمن پتہٕ؟ شُرٮ۪ن پتے۔ وۄنۍ پزِ نہٕ ژےٚ دوٚیِم کرُن۔ یہِ چھا اسلام کِنہٕ جہالت؟ یہِ چھِ جہالت۔ یہِ چھِ میٲنِس علاقس تہِ تہٕ چٲنِس علاقس تہِ۔ کیازِ اَسہِ چھُنہٕ بُنیٲدی طور دیٖن روحٲنی طور حٲصِل کوٚرمُت، اَسہِ چھُ سطحی طور دیٖن کوٚرمُت حٲصِل۔ فرموس، ژور ییٚلہِ کرٮ۪کھ، پھلہِ أمِس گۄڈٕنِچ خاندارنہِ وٲرۍ کٔژمہِ دۄہہِ؟ ژوٗرمہِ دۄہہِ۔ پرٛٮ۪تھ ژورِ دۄہہِ گژھٮ۪کھ ژٕ اکھ راتھ گُزارُن پننہِ گرٕ واجنہِ سۭتۍ۔ یِمن جسمٲنی طاقت، یِمن مٲلی طاقت، تِم کٔرۍزیو نکاح۔ امہِ نکاح سۭتۍ کیٛاہ دیٖوٕ پروردگار؟ نہ داج، نہ دہیج، نہ ہشہِ کٲنٛٹ، نہ نۄشہِ کٲنٛٹ، نہ ڈیکوریشن، نہ تھمز اپ، نہ کوکا کولا، نہ فضوٗل خرچی، نہ اسراف، نہ تبذیر، نہ گٮ۪وُن، نہ سارن، نہ رباب، نہ تبذیر۔ تیٚلہِ کیٛاہ؟ فَإِنَّهُ أَغَضُّ لِلْبَصَرِ وَأَحْصَنُ لِلْفَرْجِ۔ نکاح سۭتۍ جُکایہِ چانٮ۪ن گوٚبرن ہٕنٛز چشمہٕ ذاتِ پاکہِ حضرت اللہ، بیٚیہِ کرِ چانٮ۪ن تہٕ میانٮ۪ن گوٚبرن حفاظتِ شرمگاہ عطا ذاتِ پاکہِ حضرت اللہ۔ اگر یژھان چھُکھ میون گوٚبُر گوٚژھ روزُن با اخلاق، با حیا، تیٚلہِ چھُ اسلام دپان، یُتھُے گوٚبُر گژھِ بالغ، تیُتھُے کٔرزٮ۪س نکاح۔ یُتھُے کوٗر گژھِ بالغ، تیُتھُے کٔرزٮ۪س نکاح۔ اگر لیٹ میریج کوٚرُتھ، یِتھ پٲٹھۍ از چھِ کران، کران چھا؟ ییٚتہِ کۭتیاہ کٔشیٖرِ منٛز لڑکہٕ تہٕ لڑکی یِمن عمر 40، 45، تِم کۭتیاہ چھِ لچھن منٛز؟ کۭتیاہ؟ یِمو چشمو چھِ وٕچھمٕژ واریاہ تِم مٲلۍ تہٕ تِم ماجہِ یِم بسترس منٛز چھِ۔ تۄہہِ چھو پتہ تِہنٛدِ بسترس منٛز آسنُک وجہ چھُ کیٛاہ؟ مےٚ چھِ وٕچھمٕژ تِم، تِم چھِ مےٚ برٛٮ۪سوارِ دۄہ، جمعہ دۄہ صُبحس کران فون، دُعا حض کٔرزِ، أسۍ حض چھِ بٮ۪مار، أسۍ حض چھِ شۄنٛگتھٕے۔ بہٕ چھُسکھ دپان، تُہۍ کیٛازِ بٮ۪مار؟ دپان، اسہِ نہ حض توٚر فکرے، کوٗر وٲژ 40 ؤرِش، مگر خریٖدار چھُنہٕ۔ زیادٕ گژھِ نہٕ چھوٚت تہٕ کرٛہُن ژارُن۔ یُتھُے دیٖندار لڑکہٕ میوٗل، دیٖندار لڑکی میٖج، یکدم گژھِ نکاح کرُن۔ زیادٕ گژھِ نہٕ وٕچھُن اتھ ظٲہِر پنس کینٛہہ۔ ہوٚتہِ تہِ چھُے مشورٕ دیُتمُت محمد رسول اللہ صلی اللہ علیہ وسلم، بخاری شریف کہِ حوالہٕ۔ دوٚپمُت چھُنہٕ، ییٚلہِ یہِ کوٗر وٕچھنہِ گژھکھ، اتہِ چھِ وٕچھان یِم آرتھٕکۍ تہٕ ویٖرٕکۍ مُسلمان، اسلام آبادٕکۍ مُسلمان، ژور چیٖز۔ کٔژ چیٖز؟ ترٛےٚ اگر آسن کمزورٕے ٲسِن، مگر اکھ چیٖز گژھِ آسُن مضبوٗط۔ فرمووُکھ، تنکح المرأة لأربع، أمِس خاتوٗن سۭتۍ چھِ یِوان ژور چیٖز وٕچھِتھ نکاح کرنہٕ۔ لمالہا، اکھ ہا چھُ وٕچھان اتہِ تریا LCD، بیٚیہِ مال۔ یہِ چھِ أسۍ رٹان سٲری ژوٗرِ ژوٗرِ پتہٕ، حنفی اہلِ حدیث تہِ رٹان چھا؟ ژوٗرِ ژوٗرِ سٲری۔ یہِ چھِ لڑٲے بس مسجدن منٛز، ژُوٕنۍ گژھِ مسجدن منٛز لڑٲے، امہِ سۭتۍ چھُ ناو نیران اصل، چھُنہ؟ پتہٕ چھِ گژھان بڑٕ عزت عطا ییٚلہِ أسۍ مسجدن منٛز کیٛاہ ژُوو؟ ژُوٕنۍ گژھِ۔ یتھ اُمتس چھِ ضروٗرت لڑٲیی یوت، یتھ اُمتس چھُنہٕ اتحاد ضروٗرت۔ یتھ اُمتس چھُ ضروٗرت أکِس اکھ گژھن کانٛگڑِ لاینہِ، بیٚیہِ گژھِ أکِس اکھ زخمی کرُن ڈٮ۪کہٕ، بیٚیہِ گژھِ أچھ کڑٕنۍ أکِس اکھ۔ امے سۭتۍ چھِ اسہِ عزت، امے سۭتۍ چھِ اسہِ وقار۔ دل کے پھپھولے جل اٹھے سینے کے داغ سے، اس گھر کو آگ لگی ہے، گھر کے من از بیگانگاں ہرگز نہ نالم۔ چھُ کرتام ووٚنمُت تٔمۍ۔ دوٚپُن، اسلام چھُے دپان، مےٚ چھُے نہٕ غٲرن ہُنٛد ہتک۔ غٲرن ہُنٛد چھا ہتک؟ غٲرس نِش ہٮ۪کوا توقع تھٲیِتھ؟ من از بیگانگاں ہرگز نہ نالم، کہ با من آنچه کرد آشنا کرد۔ یہِ مےٚ سۭتۍ کرنہٕ آو اسلامس سۭتۍ، تہِ کوٚر نہٕ مےٚ وۄپرو۔ یہِ کٔمۍ کوٚر مےٚ؟ پننیو، پننیو۔ نام نہاد مسلمانو کوٚرُس بہٕ بدنام۔ یِمو نام نہاد مسلمانو تھوٚو نہٕ مےٚ سُہ وقار تہٕ مقام بحال۔ یِمن روٗد نہٕ خیالٕے مےٚ کیٛاہ اوس کرُن، مےٚ کِتھ پٲٹھۍ اوس وۄتھُن، مےٚ کِتھ پٲٹھۍ اوس بِہُن۔ تتہِ کُس چھُ بہادُر، کُس بہادُر؟ مےٚ کُن تھٲیِو خیال۔ بہادُر کُس؟ لیس الشدید بالسرعہ۔ بہادُر گوٚو نہٕ سُہ یُس کٲنٛسہِ پتھر پایہِ، یُس کٲنٛسہِ پِچھاڑِ۔ ہتہٕ حظ، بہٕ چھُس آز مانان، ییٚلہِ مےٚ کتھ چھُ اورٕ کانٛہہ ونان، بہٕ چھُس یورٕ 10 ونان۔ کٔژ چھُس ونان؟ تٔمِس چھُ آسان وُنہِ چانٹہِ کڑنَے، مےٚ چھُ آسان تٔمِس مُش۔ مُش چھُوا تُہۍ ونان؟ مُش؟ تٔمِس چھُ آسان وُنہِ چانٹہِ کرنَے، مےٚ چھُ آسان تٔمِس مُش لویمُت۔ لیس الشدید بالسرعہ ولکن الشدید الذی تملک نفسہ عند الغضب۔ اسلامس نِش گوٚو بریو مین۔ کُس گوٚو؟ بہادُر انسان۔ کُس؟ یُس شرارتہٕ وِزِ پننِس نفسس پٮ۪ٹھ کرِ قابوٗ حٲصِل۔ اَسہِ چھا شرارتہٕ وِزِ قابوٗ؟ چھا؟ لڑایہِ بغٲر حظ چھا؟ اگر حنفی ونہِ اکھ کتھ، اہل حدیث کٔژ ونٮ۪س؟ ژور۔ اگر اہل حدیث ونہِ زٕ کتھ، حنفی کٔژ ونٮ۪س؟ ٲٹھ۔ أسۍ کتہِ چھِ أکِس اکھ برداشت کرنہٕ خٲطرٕ تیار؟ اسے صبرٕے رو، اسے تحملٕے رو، أسے گٔے خجل خوار کائناتس اندر، أسے گٔے ذلیل تہٕ رسوا کائناتس اندر۔ أسۍ نہ چھِ کُنے جایہِ مقام تہٕ وقار لبان۔ اسے چھِ دۄہل تہِ انہِ گٹہِ ہٕنٛز تہٕ روتل تہِ انہِ گٹہِ ہٕنٛزٕے۔ اسہِ چھا گاش کُنہِ جایہِ؟ گاش چھا؟ یہِ چھُ کھرتاو ووٚنمُت عبدالغنی شُپیانٮ۪ن، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، دوسون زن گوٚمُت شب یا زن پتھر پیوٚمُت نب۔ تۄہہِ کتہِ چھُو پتہ؟ تہِ گژھِ اسہِ پرٛژھُن، اسہِ کیٛاہ چھُ گوٚمُت۔ کمن؟ أسۍ چھِنہ لۄکٕٹۍ خٲدِم، تہِ گژھِ اسہِ پرٛژھُن، اسہِ کیٛاہ چھُ گوٚمُت۔ تہِ چھُ اللہ تعالیٰ ہٕے بہتر۔ دوٚپُن، دوسون زن گوٚمُت شب یا زن پتھر پیوٚمُت نب، وۄنۍ آرزوٗ چھُ یا رب، کانٛژھا بکار یی نا۔ اسلام کِس گۄلابس بیٚیہِ سُے بہار یی نا۔ دِلہٕ منٛز چھُ اضطراب اَسہِ، دِل کُے قرار یی نا۔ مگر یہِ کٔمِس فِکر؟ بُلبُل گوٚمُت پریشان، باغس پھُلے نہٕ ڈیشان۔ بُلبُل گوٚمُت پریشان، باغس پھُلے نہٕ ڈیشان۔ غمہٕ سۭتۍ وُٹھ چھُ پھیشان، کانٛہہ غم گُسار یی نا۔ غمہٕ سۭتۍ وُٹھ چھُ پھیشان، کانٛہہ غم گُسار یی نا۔ پتہٕ ووٚنُن لاسٹس، دوٚپُن، ییٚمہِ تار توٚر مُسلمان، تمہِ تار کُے چھُ ارمان۔ تِم ٲسۍ کٔژ تام زٔنۍ، تِم گٔے کامیاب۔ گٔیا؟ کٔژ ٲسۍ؟ آز کۭتیاہ چھِ؟ 2 ارب، دوٗن 2 ارب۔ حالات کیٛاہ دٔلیٖل؟ میانیو گوٚبرو، میانیو عزیٖزو، کیٛاہ ووٚن عبدالغنی صٲبن؟ ییٚمہِ تار توٚر مُسلمان، تمہِ تار کُے چھُ ارمان۔ اوٚنمُت مےٚ تتھ چھُ ایٖمان، اتھِ بیٚیہِ سُہ تار یی نا۔ تِمن اوس کتاب سنت تہٕ اتحاد۔ اسہِ تہِ چھُ دعویٰ، مگر أسۍ چھِ ونڈن منٛز تقسیٖم۔ أسۍ چھِنہٕ أکِس اکھ سۭتۍ کلام کرنہٕ خٲطرٕ تیار۔ ہُہ ژلن یپٲرۍ، یہِ ژلن یپٲرۍ۔ یُس ہپٲرۍ ژلہِ تہٕ یپٲرۍ ژلہِ، سُہ ہیٚکیٛاہ دعویٰ کٔرِتھ بہٕ چھُس وفادار؟ ہیٚکیٛاہ؟ تتہِ کُس ہٲیِتھ؟ تھوڑا کٔرِو غور، تتہِ کُس آیت؟ إن أولى الناس بالله۔ ؤلِو بہٕ ونہو کُس چھُ یِمو دۄیو منٛز ساروی کھۄتہٕ قریب تہٕ ساروی کھۄتہٕ محبوب ربس۔ یُس اکھ ژلان یپٲرۍ، بیٛاکھ ژلان یپٲرۍ۔ إن أولى الناس بالله۔ فرمووُکھ، یِمو دۄیو منٛز کُس چھُ ساروی کھۄتہٕ محبوب پروردگارس؟ من بدأهم بالسلام۔ یاد تھٲیِو گوٚبرۍ میٲنۍ، من بدأهم بالسلام۔ یُس دۄیو منٛز یورے لارِ پننِس بٲیِس تہٕ ونٮ۪س، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دُنیا ؤنۍتن ییٚمۍ ہور، دُنیا ؤنۍتن یہِ چھُ کمزور، دُنیا ؤنۍتن یہِ چھُ بُزدِل، دُنیا ؤنۍتن یہِ چھُ نوتوان، دُنیا ؤنۍتن أمِس چھُنہٕ وزنٕے، مگر أمۍ سُنٛد وزن چھُنہٕ ییٚتہِ ضروٗرت، أمِس چھُ وزن در دربارِ حضرت اللہ۔ إن أولى الناس بالله من بدأهم بالسلام۔ ییٚلہِ نہٕ عبدالغنی صٲبس مونُے تہٕ پتہٕ ووٚنُن لاسٹس، دوٚپُن، عبدالغنی ژۄپٲری سٲری کران چھِ زٲری، یس نامِ پاک چھُ بٲری، تٔسۍ سون آر یی نا۔ یس نامِ پاک چھُ بٲری، تٔسۍ سون آر یی نا۔ گوٚبرو، یُتھُے بالغ گژھنو، یِم اولاد، یِمن کٔرزیو نکاح۔ یہِ وٕچھی مال، ژٕ وٕچھ زِ نہٕ مال، ولجمالها، بیٛاکھ وٕچھی یہِ کوٗر چھا خوٗبصوٗرت، مگر خوٗبصوٗرتی چھے نہٕ میانہِ اُمتیا روزن واجِنۍ۔ چھا؟ پننِس لۄکچارس کُن وٕچھِو، پننِس لۄکچارس کُن وٕچھِو، پننہِ ماجہِ کُن وٕچھِو، پننہِ بیٚنہِ کُن وٕچھِو۔ ییٚلہِ تٔمِس کُن ٲسۍ لۄکچارس منٛز نظر تراوان، زن ٲس آفتابُک اَڑٕ۔ تی ٲسا؟ بچہِ زٕ ترٛےٚ درٛایہِ۔ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ زایہِ بچہِ زٕ ترٛےٚ۔ خوٗبصوٗرتی روٗزا؟ پانس چھا سۄ خوٗبصوٗرتی؟ نہ۔ فرماوان، بیٛاکھ چھُے وٕچھان خوٗبصوٗرتی، ولحسبها، بیٛاکھ چھُے وٕچھان أمِس کِژھ ذات، أمِس کیُتھ حسب نسب۔ کٔژ گٔے؟ ترٛےٚ۔ فرماوان، ولدینها، بیٛاکھ چھُ وٕچھان یِم چھِ کمٕے، اما دیندار چھا، قرآن چھُنا پوٚرمُت، تہجد چھا پران، پانٛژھ وقت چھا پران، پردٕ چھا کران۔ ییٚلہِ ژٕ دیٖن وٕچھکھ، تیٚلہِ چھُسی بہٕ مشورٕ دِوان۔ مشورٕ دِنہٕ وول کُس؟ محمد رسول اللہ۔ فرماوان چھُے، فاظفر بذات الدین تربت یداک۔ ہتا میانہِ اُمتیا مالس دیٖزِ نہٕ ترجیح، ہتا میانہِ اُمتیا حُسنس دیٖزِ نہٕ ترجیح، ہتا میانہِ اُمتیا زٲژن دیٖزِ نہٕ ترجیح۔ بہٕ پیغمبر چھُسی، سٲری پٔرِو صلی اللہ علیہ وسلم۔ بہٕ پیغمبر صلی اللہ علیہ وسلم چھُسی مشورٕ دِوان، دیندٲری دیٖزِ ترجیح۔ دیندار سٕے کری خاک آلوٗد اتھٕ پروردگار، دیندار نکاحس سۭتۍ چھُے برکت کران ذاتِ پاکہِ حضرت اللہ۔ نتہٕ چھُے کالہٕ گژھان نکاح صُبحن تضاد، کالہٕ نکاح صُبحن تنازٕ، کالہٕ نکاح صُبحن ڈسپیوٹ، کالہٕ نکاح صُبحن جھگڑٕ۔ کم حالات؟ اللہ تعالیٰ چھُ بہتر۔ ہتہٕ منٛز چھِ 33 نکاح۔ ہتہٕ منٛز کٔژ؟ ہتہٕ منٛز چھِ 33 نکاح یِم بڈگٲمِس منٛز، اسلام آبادس منٛز، سرینگرس منٛز پرنہٕ یِوان۔ ہتہٕ منٛز چھِ 33 نکاح 6 رٮ۪تۍ گژھان بریک۔ کٔژِ رٮ۪تۍ؟ ہتہٕ منٛز چھِ 33 نکاحن عمر صرف 6 رٮ۪تھ۔ 6 رٮ۪تھ تہِ چھِ نکاحس نیران۔ وجہ چھُ آسان، اسہِ چھُ نکاح آسان کوٚرمُت أتھۍ مالس سۭتۍ، خوٗبصوٗرتی سۭتۍ، بیٚیہِ چھُ نکاح وِزِ آسان اسہِ ناراض کوٚرمُت رۄب۔ اسہِ چھُ آسان یِہوٚے ڈیکوریشنہ کوٚرمُت، بیٚیہِ 6-6 کوینٹل مٲرمٕتۍ۔ وۄنۍ چھِنہٕ گامٕکۍ تہِ پتھ کینٛہہ، وۄنۍ چھِ گامٕکۍ تہِ تہِ کران، یِمو ترٛوو سرینگر تہِ پتھ۔ ترٛووکھا سرینگر تہِ پتھ؟ وۄنۍ کیٛاہ کیٛاہ چھِ أسۍ کران؟ مگر رۄبن دپیاو، تُہۍ چھِو مُسلمان، نکاح بنٲوزِہُن سہل تہٕ آسان۔ نکاحس منٛز کٔرزیو دُطرفانہٕ بڑٕ سادگی ہُنٛد کردار پیش۔ لُکھ ونن یِم چھِ بیکوٲرڈ ونن، لُکھ دپن یِمن چھُنہٕ exposure. No matter at all, no problem at all, لا باس فیہ۔ لُکھ ونن یِمن چھُنہٕ ایکسپوجرٕے، لُکھ ونن یِم چھِ بیکوٲرڈ، مگر ژٕ ہٲوزِ سادگی۔ تتہِ چھُے ترٛیٚیہِ لٹہِ وننہٕ آمُت، "إن البذاذة من الإيمان، إن البذاذة من الإيمان"۔ سادگی منٛز چھُے ایمان، سادگی منٛز چھُے ایمان، سادگی منٛز چھُے۔ ژےٚ تہٕ مےٚ تہِ چھِ کوٗر، چانٮ۪ن کورٮ۪ن تہِ، میانٮ۪ن کورٮ۪ن تہِ کٔرِن آباد۔ ژور کورِ آسہٕ رسول اللہ صلی اللہ علیہ وسلمس۔ کٔژ کور؟ لاسٹٕچ ٲس فاطمہ رضی اللہ۔ تِمن تہِ کوٚرُکھ نکاح، بیٚیہِ کوٚرہس پننہِ چویسہِ پٮ۪ٹھ۔ حالانکہ ابا بکر صدیقن تہِ کرے خواہش رضی اللہ، بہٕ کٔمِس سۭتۍ کرٕ نکاح؟ فاطمس۔ فاروق اعظمن تہِ کریو اظہار رضی اللہ تعالیٰ عنہ۔ مگر یورے ووٚنُکھ حضرت علی رضی اللہ تعالیٰ عنہ، "ارفع رأسک، تُل سا پنُن کلہٕ تھوٚد، وَن دِل کیٛاہ چھُے وَنان، فاطمہ سۭتۍ کَرِکھا نکاح؟" "اہن حظ یا رسول اللہ۔" فرموس، "بہٕ تہِ چھُس یژھان یی، فاطمہس کرو نکاح۔" کٔمِس سۭتۍ؟ حضرت علی رضی اللہ عنہ۔ "این سعادت بزور بازو نیست، تا نبخشند خدای بخشنده۔" یہِ سعادت چھَنہٕ رۄپیو تہٕ نَڑیو ہٕنٛدیو زورو حٲصِل گژھان۔ یہِ سعادت دِنہٕ وول چھُ بس ذاتِ پاکہِ۔ فرموس، یہِ چھِ "فاطمة بضعة مني، فمن أكذبها فقد أكذبني، ومن أكذبني فقد أكذب الله۔" یہِ گوٚو میانہِ جگرِ مُبارکُک ٹُکڑٕ۔ کُس؟ فاطمہ۔ ییٚمۍ أمِس تکلیف واتنوو، تٔمۍ واتنوو تکلیف کٔمِس؟ رسول اللہ۔ ییٚمۍ رسول اللہ صلی اللہ علیہ وسلمس تکلیف واتنوو، تٔمۍ واتنوو تکلیف کٔمِس؟ پروردگارس۔ اللہ اکبر۔ عائشہ چھِ فرماوان رضی اللہ عنہا، فرمان رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ دُنیا منٛز نیرنہٕ پتہٕ روٗز 6 رٮ۪تن زِندٕ فاطمہ رضی اللہ عنہا۔ 6 رٮ۪تن منٛز ییٚلہِ سۄ پکان ٲس، یکدم اوس اَسہِ پٮ۪وان یاد محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ أمۍ سٕنٛز چال تہٕ ڈال ٲس برابر رلان أمۍ سٕنٛدِس ابا جانس سۭتۍ صلی اللہ علیہ۔ أمۍ سُنٛد پکُن، گُفتار، رفتار اوس رلان کٔمِس سۭتۍ؟ محمد رسول اللہ۔ ییٚلہِ حضرت علی رضی اللہ تعالیٰ عنہس نکاح کوٚرُکھ فاطمہ رضی اللہ تعالیٰ عنہس سۭتۍ، لڑایہِ بغٲر۔ تتہِ ٲسا مٲنٛزِ راتھ؟ مٲنٛزِ راتھ ٲسا؟ ہشہِ کٲنٛٹ اوسا؟ نۄشہِ کٲنٛٹ اوسا؟ پیپسی، ڈیکوریشن، 6 کوینٹل ٲسا؟ پانہٕ ؤنۍ کرو غور، پانہٕ ؤنۍ کرو غور۔ میٲنۍ کوٗر چھا خانہٕ موج کِنہٕ فاطمہ؟ کۄس چھِ خانہٕ موج؟ فاطمہ۔ ییٚلہِ فاطمہ سُنٛد نکاح رضی اللہ تعالیٰ عنہا سُنٛد سادگی سان، مےٚ کیازِ گوٚو ہتک؟ بہٕ کیازِ گوس غٲرن ہُنٛد نقال بٔنِتھ؟ مےٚ کیازِ کٔرۍ غٲر رٲضۍ؟ بہٕ کیازِ گوس یورپن کلچر تہٕ ویسٹرن کلچر اپناوان؟ اما بہٕ ما کوٚرہس فکری طور ہائی جیک؟ اما مےٚ ما چھُ فکری یلغار؟ اما مےٚ ما چھُ انٹلیکچوئل وار؟ اما بہٕ ما روٚٹہس پننہِ دیٖنہٕ نِش پتھ؟ مےٚ ما مٔشرووُکھ پنُن دیٖن؟ آرتھٕکیو مُسلمانو، وقت ہیوٚتُن اختتام گژھُن، مۄختصر بوٗزِو۔ اگر کامیاب چھُو یژھان پنُن نکاح وٕچھُن، کامران چھُو یژھان پنُن نکاح وٕچھُن، مہ وٕچھِو رسمن تہٕ رٮ۪واجن۔ یِمو رسمو تہٕ رٮ۪واجو پھُٹروو کٔشیٖرِ کمر۔ یِمو رسمو تہٕ رٮ۪واجو کھیٛانایہِ غریٖب کورِ زہر۔ یِمو رسمو تہٕ رٮ۪واجو کٔرۍ سٲنۍ گوٚبٕرۍ پریشان و پشیمان۔ یِم چھِنہٕ بِچٲرۍ خانٛدرس قٲبِل بنان 30 وٕہٕرۍ تہِ کینٛہہ۔ یِمن چھِ تیٖژاہ ڈِمانڈ کران سوسایٹی تہٕ معاشرٕ۔ اگر وۄنۍ بہٕ گژھٕ ہا کھڑا سادگی سان نکاح کرنہٕ خٲطرٕ، پتہٕ بنہاو اتھ پٮ۪ٹھ تعاونوا علی البر والتقوی کردار پیش کرن وٲلۍ، تیٚلہِ بدلہِ ہا سوسایٹی۔ مےٚ کُن کٔرِو خیال، اگر بہٕ سادگی سان نکاح کرٕ، مےٚ یِیا کانٛہہ گرٕ، ژےٚ کیازِ کوٚرُتھ سادگی سان؟ گرٕ یِیا کانٛہہ؟ نہ چھُ نظام وُنہِ مےٚ کمپیل کران، نہ سا ژےٚ چھِ 6 کوینٹل مارٕنۍ، بلکہِ چھُ ژےٚ تہٕ مےٚ پننہِ جایہِ ہُہ چیٖز یُس فاروق اعظمن ووٚن، سٲری پٔرِو رضی اللہ تعالیٰ۔ دوٚپُن، ییٚلہِ قوم اسلام ترٲوِتھ رسمن، رٮ۪واجن تہٕ بدل چیٖزن منٛز ژھانٛڈِ عزت۔ از چھِ أسۍ عزت ژھانٛڈان یِمنٕے 6-6 کوینٹلن منٛز، یِمنٕے رسمن تہٕ رٮ۪واجن منٛز۔ فاروق اعظمن کیٛاہ ووٚن رضی اللہ تعالیٰ؟ نحن قوم اعزنا اللہ بالاسلام۔ أسۍ چھِ سُہ قوم، اَسہِ چھُ عزت دیُتمُت رۄبن کَمہِ سۭتۍ؟ فمہما ابتغینا العزۃ بغیرہ اذلنا اللہ۔ ییٚلہِ أسۍ اسلام ترٲوِتھ أتھۍ ڈیکوریشنس منٛز ژھانٛڈو عزت، تیٚلہِ روٗزِو تیار، تیٚلہِ کَرِوٕ ذلیٖل ذاتِ پاکہِ حضرت اللہ۔ از چھِ أسۍ ذلیٖل کِنہٕ از چھِ عزت وٲلۍ؟ لڑایہِ بغٲر حض، ذلیٖل چھا کِنہٕ عزت وٲلۍ؟ دٔپِو کمزور، دٔپِو ذلیٖل، دٔپِو نوتلان۔ امہِ موٗجوٗب اسہِ چھُ ترٛوومُت پننیو گرو منٛز اسلامس پٮ۪ٹھ عمل کرٕنۍ۔ أسۍ چھِ ماس کران رٲضۍ، پۄپھ کران رٲضۍ، پِتر کران رٲضۍ، کُلیٖگ کران رٲضۍ، فرینڈ سرکل کران رٲضۍ، نیبرہُڈ کران رٲضۍ، ناراض کران رۄب، ناراض کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ رۄب دپان، ییٚلہِ نکاح کٔرِو، سادگی سان کٔرزیو۔ ییٚلہِ وۄنۍ سادگی سان کوٚروٕ، مُبارک چھُو تۄہہِ، واتل پٲرۍ کٮ۪ن تہٕ آرتھٕ کٮ۪ن مُسلمانن۔ وۄنۍ کٔرزیو رشتہٕ امہِ پتہٕ نِباونٕچ کوٗشش۔ دیندٲری چھو وۄنۍ، اوٚتام چھِ سٲری آسان ونان، بہٕ چھُس دیندار۔ وۄنۍ ننہِ دیندٲری لڑکہٕ سٕنٛز بیٚیہِ لڑکی ہٕنٛز۔ یُتھُے نکاح کوٚر، أمِس کورِ سۭتۍ کیٛاہ کرن وۄنۍ یِم وٲری؟ پتہٕ کیٛاہ چھِ کران، تہِ چھو تۄہہِ سارنٕے پتہ۔ دیندٲری چھِ اَمے ساتہٕ ننان۔ وۄنۍ کرِ نہ یِم اتھ رشتس پیار، محبت، خیر، بلٲیی عطا۔ یِم کرِ نہ ژوٚک مُدُر برداشت۔ أمِس کورِ گژھِ صُبحن وۄتھنس منٛز کمزوری، بیہنس منٛز کمزوری، وۄنۍ کرِ نہ سۄ درگُزر۔ کِنہٕ اللہ تعالیٰ بچٲیِن، أمِس کورِ کرن ٹارچر۔ کِنہٕ أمِس کورِ کرن، اللہ بچٲیِن، داج اننس پٮ۪ٹھ مجبوٗر، ڈاوری اننس پٮ۪ٹھ مجبوٗر۔ واریاہ چھِ ریش کلس پٮ۪ٹھ، بہٕ گوس پھلٲنۍ مُسلمان، پھِستٲنۍ مُسلمان، دپان، نہ، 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 مےٚ چھُنہٕ کِہیٖنۍ ضروٗرت۔ رٮ۪تھ کھنٛڈ چھُ گژھان، پتہٕ کیٛاہ چھُ کورِ سۭتۍ کران، تہِ چھُ اللہ تعالیٰ ہٕے بہتر۔ واریاہ چھِ مایکن پٮ۪ٹھ پران نکاح، امہِ ساتہٕ چھِ بڑٕ سادگی ہاوان، دپان، نہ، نہ، کہو کپا گژھِ آسُن بیٚیہِ عام ژوٚٹا، مےٚ چھُنہٕ ضروٗرت بتہٕ وتہٕ کینٛہہ۔ پتہٕ چھِ رٮ۪تھ زٕ رٮ۪تھ گژھان، پتہٕ کیٛاہ چھِ أسۍ کران؟ اللہ تعالیٰ ہٕے چھُ بہتر۔ رۄب دپان، وۄنۍ ننہِ تُہنٛز دیندٲری۔ ترٛیٚیِم تہٕ ٲخری آیت تھٲیِو یاد، رۄب فرماوان، اتقوا اللہ وقولوا قولا۔ ہو، کورِ مالیو، گوٚبرٕ مالیو، یہِ نکاح وِزِ پانہٕ ؤنۍ کمٹمنٹ تہٕ ایگریمنٹ چھُو کوٚرمُت، قول و قرار چھُو کوٚرمُت، تہِ کٔرزیو برابر۔ قول و قرار چھُو نا کوٚرمُت؟ دامن پھٲلٲیِتھ چھِو حض گٔمٕتۍ۔ یہِ نہ حض نِمنی بہٕ نۄش، یہِ چھے مےٚ کوٗر۔ کیٛاہ چھِ؟ یی چھا وَنان؟ یہِ چھے مےٚ۔ مگر أمِس کورِ چھُ پٮ۪وان صُبحن 4 بجہِ وۄتھُن، 11 بجے چھِ یہِ شۄنٛگان بِچٲر۔ أمۍ سٕے کورِ چھُ پتہٕ بستر تہِ ترٛاوُن، گُپُن تہِ گوٚو أمۍ سٕے، چاروٲے تہِ گوٚو أمۍ سٕے، وٲر تہِ گٔے أمۍ سٕے، ہَش موج تہِ گٔے أمۍ سٕے، ہیٚہر بب تہِ گوٚو أمۍ سٕے، رَنُن تہِ گوٚو أمۍ سٕے، پیوُن تہِ گوٚو أمۍ سٕے، لِوُن تہِ گوٚو أمۍ سٕے، ڈُوُن تہِ گوٚو أمۍ سٕے۔ یِم مرد یِم أسۍ چھِ، تہٕ أسۍ چھِ خۄجہِ۔ پتہٕ اگر نوٗن آسہِ گوٚمُت کم پہم، لیٚدٕر آسہِ گٔمٕژ کم پہم، یہِ چھُ وانان آسمان زٔمیٖنس پٮ۪ٹھ۔ اسلام چھُس دپان، ہتا برونٛٹھمِس صفس نٮ۪ماز پرن والیا، ہتا کلس پٮ۪ٹھ ٹوٗپۍ تھاون والیا، اگر خاندارنہِ اوسُکھ امہِ انداز ٹریٖٹ کران، برونٛٹھمِس صفس نٮ۪ماز پرٕنۍ چھنہٕ چانہِ دیندٲری ہٕنٛز نِشٲنی۔ چانہِ دیندٲری ہٕنٛز نِشٲنی گٔے، ان من خیارکم احسنکم اخلاقا۔ تۄہہِ منٛز گوٚو ساروی کھۄتہٕ بوٚڑ دیندار سُہ یُس با اخلاق آسہِ۔ کیٛاہ آسہِ؟ وۄنۍ زن آسہِ اخلاق کرُن چیک، یہِ کتہِ کٔرِو؟ فرمووُکھ، وخیارہم وخیارہم لنسائہم۔ أمۍ سُنٛد اخلاق گژھِ پرٛژھُن أمۍ سٕنٛزِ گرٕ واجنہِ۔ اگر گرٕ واجنہِ دوٚپ، یہِ چھُ مےٚ سۭتۍ رُت، تیٚلہِ دٔپۍزیو، یہِ چھُ با اخلاق۔ اگر گرٕ واجنہِ دوٚپ، یہِ چھُ برونٛٹھمِس صفس نٮ۪ماز پٔرِتھ یِوان، پتہٕ چھُ مےٚ لیٚکھ ژاران تہٕ چوب دِوان، اگر لیٚدٕر ٲس گٔمٕژ کم پہم، اگر بتس اوس گوٚمُت وُگٕر، بتہٕ اوس چھاوٕ یِنَے برابر، یپٲرۍ اوس مےٚ نیٚچی تہٕ کورِ تُلمُت ستاو، یِم ٲسۍ لۄکٕٹۍ بچہِ، مےٚ اوس گٔمٕژ بتس منٛز کمزوری، یہِ آو کھۄفتن نٮ۪ماز پٔرِتھ، پتہٕ کوٚرُن نہٕ کمپرومایز کینٛہہ، پتہٕ دِژٕن میانٮ۪ن مالنٮ۪ن پام۔ مالنٮ۪ن چھِنہ پام یِوان دِنہٕ؟ کیٛاہ چھِس ونان؟ بوٗزِو وۄنۍ کینٛہہ منٹ، کٔرِو برداشت۔ پتہٕ چھِس ونان، شِکس لدن ہٕنٛز چھکھ، أمۍ ماجہِ چھکھ نہٕ ہیٚچھنٲومژٕے۔ پتہٕ چھِس ونان، أمۍ مٲلۍ بیکلن چھکھ نہٕ ہیٚچھنٲومژٕے۔ پتہٕ چھِس مٲلِس پام، پتہٕ چھِس ماجہِ پام۔ یُتھ ہیٚکیٛاہ ؤنِتھ پننِس پانس، بہٕ چھُس دیندار؟ ہیٚکیٛاہ ؤنِتھ؟ دِگر نٮ۪ماز چھُو تُہۍ تہِ پران، بہٕ تہِ پران۔ ژےٚ تہٕ مےٚ چھِ اکھ گرٕ واجِنۍ۔ اجازت کٔژ چھُ؟ رسول اللہ صلی اللہ علیہ وسلمس اوس خصوٗصی طور اجازت، خاصة لك من دون المؤمنين۔ تُہۍ ہیٚکِو ژور علاوٕ تہِ کٔرِتھ، پانٛژھ، 10، تُہۍ ہیٚکِو کٔرِتھ۔ تِمن ٲسۍ 12 نکاح اوے، نو ٲسۍ ایٹ اے ٹایم۔ دِگر نٮ۪ماز پٔرِتھ ٲسۍ گژھان نووَنی خبر ہیٚنہِ محمد رسول اللہ۔ کیٛاہ نٮ۪ماز پٔرِتھ؟ دِگر نٮ۪ماز پٔرِتھ۔ پرٛژھِو پننٮ۪ن ماجٮ۪ن، خاندار کیُتھ گژھِ آسُن؟ مرد کیُتھ گژھِ آسُن؟ فرمان، دِگر نٮ۪ماز پٔرِتھ ٲسۍ نووَنی گژھان نظرِ۔ ییٚلہِ چانٮ۪ن تہٕ میانٮ۪ن ماجٮ۪ن نِش ٲسۍ گژھان، اگر کانٛہہ موج آسہِ ہے امہِ دۄہ کمزور، أمۍ آسہِ ہے نہٕ کمرس ہیوٚکمُت پانہٕ ڈُیِتھ، جاڑوٗ اوس پانے تُلان محمد رسول اللہ۔ پتہٕ اوس پانے جاڑوٗ دِوان، یہِ تھاو بنٛد گوٚبرا، پتہٕ اوس پانے جاڑوٗ دِوان محمد رسول اللہ۔ اگر کانٛہہ موج آسہِ ہے کمزور، أمۍ آسہِ ہے نہٕ ہیوٚکمُت اوٹ مٲنٛڈِتھ، پتہٕ اوسُس اوٹ دِوان پانے مٲنٛڈِتھ جناب محمد رسول اللہ۔ اگر کانٛہہ موج آسہِ ہے کمزور، أمۍ آسہِ ہے نہٕ ہیوٚکمُت ژوٚٹ بنٲیِتھ، پتہٕ اوسُس ژوٚٹ دِوان پانے بنٲیِتھ محمد رسول اللہ۔ وٕچھ، کٔشیٖرِ کِژھ تربیت چھِ۔ یُس ییٚتہِ خاندارنہِ کرِ ہیلپنگ ہینڈ پیش گرس منٛز، تٔمِس کیٛاہ ونان ییٚتہِ؟ وٕچھ، تربیت کیٛاہ چھِ کٔرمٕژ، خبر یہِ کٔمۍ چھِ یہِ تربیت کٔرمٕژ، تِمن تہِ کٔرِنۍ ہدایت پروردگار، یِمو یہِ ناو چھُ کوٚڑمُت۔ یُس خاندارنہِ ییٚتہِ گرٕچن کامٮ۪ن منٛز مدد کرِ، تٔمِس کیٛاہ ونان؟ تہِ ونہٕ نہٕ بہٕ، میٖڈیا چھُ، بے ادبی گژھِ۔ فرمووُکھ، یِہوٚے گوٚو دیٖندار۔ دُنیا ؤنۍتن أمِس کیٛاہ ونٮ۪س، مگر دیٖندار گوٚو یِہوٚے، یُس کٔمِس آسہِ مدد کران؟ پننہِ خاندارنہِ رننس منٛز، لِونس منٛز، ڈُونس منٛز، بستر تراونس منٛز، شُر پالنس منٛز۔ کُنہِ ساتہٕ گژھِ پانے تُلُن جاڑوٗ۔ سنت ما چھُ یُتُے یوت؟ ژٕ تہٕ بہٕ آسو مُشُک ملان۔ مُشُک ملُن تہِ چھُ سنت، اتھ ما کرِ انکار کانٛہہ؟ کِنہٕ انکار کرہوس؟ نتہٕ گژھِو ناس کٔرِتھ کوٚت؟ مسجد منٛز۔ از چھِ یِوان ناس کٔرِتھ مسجد منٛز، بیٚیہِ تموکھ چٮ۪تھ۔ تتہِ چھُ ہٲیِتھ نہ مُشُک مٔلِتھ گژھِ یُن۔ مُشُک ملُن تہِ چھُ سنت، مگر یہِ تہِ چھُ سنت، جاڑوٗ گژھِ منٛزٕ تُلُن پانے، ہیٚرِ گژھِ پانے دیُن ڈُوَن پھشا، اتھ کمرس گژھِ پانے دیُن ڈُوَن پھشا۔ عمل کٔرِتھ سنت رسول صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ میانیو عزیزو، میانیو شفیقو، قولوا قولا سدیدا۔ ییٚلہِ یِتھ پٲٹھۍ أسۍ پکو، تیٚلہِ چھُ رۄب دِوان یورٕ وعدٕ، دپان، "یصلح لکم اعمالکم۔" کٲشُر ترجمہٕ کر بہٕ اتھ۔ کٲشُر ترجمہٕ چھو پتہ کُس اوس اتھ کران؟ یہِ چھُ مےٚ پسند، یہِ چھُس بہٕ ونان بار بار۔ یہِ اوس کران شوکت صٲب اتھ، اللہ تعالیٰ کٔرنس مغفرت۔ مےٚ چھِ تٔمِس سۭتۍ واریاہ کٲم کٔرمٕژ۔ سُہ اوس دپان، "بہٕ ونہو تۄہہِ اتھ کٲشُر ترجمہٕ۔" بہٕ اوسُس ونان، "ون حض صدر صٲب، کیٛاہ چھُس؟" دوٚپُن، "یہِ چھُ رۄب دپان، ییٚلہِ حض ژٕ برابر کرکھ پنُن قول و قرار، ہلٮ۪ن قدمن تہِ کرِ سٮ۪زر ذاتِ پاکہِ، ہلۍ قدم تہِ سٮ۪زرایہِ ذاتِ پاکہِ حضرت اللہ، یصلح لکم اعمالکم۔" اگر ہلۍ گژھنے قدم، تِمن تہِ کرِ سٮ۪زر ذاتِ پاکہِ۔ ویغفر لکم ذنوبکم، بیٚیہِ اگر بتقاضۂ بشر سہو تہٕ خطا گژھی، تتھ تہِ کری درگُزر ذاتِ پاکہِ حضرت۔ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس تۄہہِ منٛز اطاعت کرِ رۄبس بیٚیہِ تسٕنٛدِس رسول صلی اللہ علیہ وسلمس، تٔمۍ سۭتۍ دی بٔڑ کامیٲبی پروردگار۔ کٔرنیو یتھ سٲرسٕے علاقس کامیاب، یِمن دۄشوٕنی خاندانن کامیٲبی عطا، یِمن دۄشوٕنی گوٚبرن کامیٲبی عطا، یِمن خۄشحٲلی عطا، یِمن اسوٕنۍ زندگی عطا۔ اے درگُزر کرن والہِ پروردگار، اسہِ چھُے ونن والٮ۪ن تہٕ بوزن والٮ۪ن غلط گوٚمُت۔ أسۍ چھِ اعتراف کران پننِس بابہٕ صٲبٕنۍ پٲٹھۍ، ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن من۔ اسہِ چھُ غلط گوٚمُت ونن والٮ۪ن تہٕ بوزن والٮ۪ن، مگر یِتھ پٲٹھۍ سٲنِس جدِ امجدس کوٚرُتھ معاف، کرکھ نہٕ از یتھ جماعتس معاف، کرکھ نہٕ از ونن وٲلۍ سٕنٛدٮ۪ن گۄنہن مغفرت، بوزن والٮ۪ن ہٕنٛدٮ۪ن گۄنہن مغفرت۔ أسۍ چھِ روحٲنی بیمار، اسہِ کر شفا۔ أسۍ چھِ جسمٲنی بیمار، اسہِ کر شفا۔ أسۍ چھِ پتھر پیٚمٕتۍ، أسۍ چھِ دکہٕ زد، أسۍ چھِ کمزور۔ اے طاقت دِنہٕ والہِ پروردگار، اے عزت دِنہٕ والہِ پروردگار، اے کامیٲبی دِنہٕ والہِ پروردگار، دِکھ نا از دکہٕ زد اُمتس کامیٲبی، دِکھ نا از پتھر پیٚمِس اُمتس کامیٲبی، کرکھ نا سٲنۍ ہم تہٕ غم دوٗر، کرکھ نا سٲنۍ ہم تہٕ غم دوٗر، کرکھ نا سٲنۍ پریشٲنی دوٗر۔ دِکھ نا از ملت چھِ وِرٕ گٔمژِ نایہِ تار، ملت چھِ وِرٕ گٔمژِ نایہِ تار۔ دِ از آسمٲنی آفاتو نِش نجات، زمینی آفاتو نِش نجات۔ از کر لاچارن لاچارگی دوٗر، از کر قرض دارن ہٕنٛدِس قرضس نکھوتھ، از کر بیمارن شفا، از کر یِمن میانٮ۪ن گوٚبرن پٔرِتھ لیکھِتھ یِم بے روزگار رُت روزگار عطا۔ از کر یِمن سارنٕے نرِ مزوٗرن یٲری۔ یہِ علاقہٕ چھُسی بہٕ زانان، یِم چھی اکثر نرِ مزوٗر۔ اے کمسٕے برکت کرن والہِ رۄبہ، کرُکھ یِم مےٚ سان پننہِ ڈیرٕ سیر۔ کورِ ہٮ۪ژن بالغ گژھٕنۍ، اے عرشہِ والہِ رۄبہ، کرُکھ نیک جوڑٕ عطا، کرُکھ پردٕ پوشی عطا، کرُکھ حیا عطا، کرُکھ شرمدٲری عطا۔ نیٚچی گٔے بالغ، أسۍ چھِنہٕ ہٮ۪کان پوٗرٕ یتھ دورس منٛز تربیت کٔرِتھ پننٮ۪ن اولادن۔ اے دل پھِرن والہِ رۄبہ، سانٮ۪ن اولادن کر ہدایت عطا۔ سٲنۍ اولاد بناوُکھ سانٮ۪ن چشمن ہُنٛد شہجار، سون عیال بناوُن متقی تہٕ پرہیزگار۔ یتھ مجلس منٛز یس یہِ حاجت تس تہِ روا، یس یہِ حاجت تس تہِ روا۔ یتھ سٲرسٕے علاقس منٛز یِم سٲنۍ لۄکٕٹۍ بٔڑۍ مرد زن مومن مومنات گُزریمٕتۍ، کرُکھ قبر پر نور، کرُکھ لحد پر نور۔ یِمو کتاب و سنت کہِ حوالہٕ یپٲرۍ خدمت کٔرمٕژ، وٕنکیٚس چھِ عالمِ برزخس اندر، قبر کرُکھ پر نور، لحد کرُکھ پر نور۔ یِم وٕنکیٚنس خدام بٔنِتھ، کرُکھ عزت و وقار عطا، کرُکھ مقام و مرتبہ عطا۔ پروردگارا، کر تمامن ہٕنٛدۍ ہم تہٕ غم دوٗر، کر تمامن ہٕنٛز پریشٲنی دوٗر۔ از سوز بے اولادن اولاد صالح، بے اولادن اولاد صالح، بے اولادن اولاد صالح۔ عرش والہِ، از دِ اسہِ آسمٲنی آفاتو نِش نجات، زمینی آفاتو نِش نجات۔ سٲنِس ایٖمانس کر رٲچھ، سٲنِس اسلامس کر رٲچھ، سٲنِس اتحادس کر رٲچھ، سٲنِس اتفاقس کر رٲچھ، سٲنِس اخوتس کر رٲچھ، سانہِ برادری کر رٲچھ۔ پروردگارا، یتھ دُنیاہس اندر تھاو ایٖمانس پٮ۪ٹھ، اسلامس پٮ۪ٹھ، پٔتِم اند کر سہل تہٕ آسان، سکرات الموت کر سہل تہٕ آسان، سکرات الموت کر سہل تہٕ آسان۔ مٲلۍ ماجہِ ہیٚتِن بٕڑٕ گژھٕنۍ، اے عرش والہِ، مٲلِس ماجہِ ہٕنٛدِ ذٔریعہٕ دِ آزمٲیشہِ نِش نجات۔ تِم تھاوُکھ پننہِ کۄٹھِ، تِم تھاوُکھ پننہِ گاشہِ۔ یوٚتام تھایہِ ہٮ۪کھ، مہ تھاوُکھ پانس بغٲر کٲنٛسہِ ہٕنٛدۍ محتاج۔ پنُن گاش کرُکھ عطا، پنُن ہوش کرُکھ عطا، پنُن طاقت کرُکھ عطا۔ پانس بغٲر مہ تھاو کٲنٛسہِ ہُنٛد محتاج۔ نیران نیران تھاو یِہوٚے کلمہٕ در زبان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ ورسولہ۔